रिवर्स एशियन मेल बहुत जल्द ला रहा है AM24। अलाद वाकियात पर मबनी प्रोग्राम AM24 देखे हर रात 9 बजे हमारे साथ। الحمد لله الذي نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمد عبده ورسوله صلى الله عليه وسلم على آله وصحبه وأزواجه وذرياته وأهل بيته وأحبابه أجمعين أما بعد أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون الحمد لله الله تعالى سز عنایت فضل کرم چھ الله تعالى پنن بائبان بندن مخاطب سب دت حکم کران کہ یا ایھا الذین آمنوا ایمان والو کتب علیکم الصیام تہ پٹھا فرض کرن مائی صیام اک روز کما کتب علی الذین من قبلکم اس کن گڈ کن لوکن پٹھا اس فرض آمد کرن تہ یہ مائی صیام اک یم روز یم چھ خاص اک اک مقام تہ حاصل سبدن خاطر سُہ مقام کیا چھُ ییٚلہِ تُہۍ روزدار روٗزِو ییٚلہِ مایہِ صیامٕچ تُہۍ عظمت تھٲوِتھ اَمیُک احترام تہٕ اِکرام کٔرِتھ پَنُن بدن پَنٕنۍ زبان پَنُن یَسا تامُک کلام سورُے تھٲیِو تُہۍ پاک تہٕ صاف تَمہِ سۭتۍ سَپدِ لعلکم تتقون پَتہٕ سَپدِ تۄہہِ تقوُہُک مُقام حٲصِل مگر اللہ تعالیٰ چھِ ییٚتہِ فرمان لعلکم ہو سکتا ہے ییٚلہِ ژےٚ اَندَر خلوٗص آسہِ ییٚلہِ ژےٚ اَندَر دیانت دٲری آسہِ ییٚلہِ ژےٚ اَندَر ایٖماندٲری آسہِ تَتھ تقوٗن تیٚلہِ ما سَپدی ژےٚ تقوُہُک مُقام حٲصِل یہِ تقوُہُک مُقام چھُ خۄداے تعالیٰ ہَس نزدیٖک مَردِ مومِنَس قُربُک مُقام حٲصِل سَپدان مَردِ مومِنَس چھُ احساس سَپدان سُہ چھُ آسان پرٛٮ۪تھ وِزِ وٕچھان کہِ اگر بہٕ کانٛہہ غلطی کَرٕ مےٚ چھُ اللہ تعالیٰ وٕچھان یَتھ منٛز جبریٖل علیہ السلام آے درخدمت رسول اکرم صلی اللہ علیہ وسلم عرض کٔرٕکھ حدیث چھُ واریاہ بوٚڑ بہٕ کَرٕ تَمیُک اَکھ جُملہٕ عرض عرض کٔرٕکھ مَل احسان یا رسول اللہ صلی اللہ علیہ وسلم احسان کیٛاہ گوٚو نبی رحمت صلی اللہ علیہ وسلمن فرمووُکھ کانکا تراہو ژٕ چھُکھ زَن اللہ تعالیٰ سُنٛد دیٖدار کَران ییٚلہِ ژٕ عبادت کَرکھ نِماز آسٮ۪کھ پَران کانکا تراہو ژٕ تھاو خیال بہٕ چھَس خۄدا وٕچھان اگر وۄنۍ یہِ مُقام چھُے نہٕ مےٚ ژےٚ حٲصِل سَپدیومُت ژےٚ چھُے نہٕ سُہ دِل وٕنۍ برابر گوٚمُت صاف تہٕ پاک کینٛہہ تیٚلہِ تھاو اَکھ احساس فَإِنَّهُ یَرَاک تیٚلہِ چھُے ژےٚ وٕچھان اورٕ اللہ تعالیٰ ژٕ چھِہن ہٮ۪کان وٕچھِتھ مگر فَإِنَّهُ یَرَاک سُہ چھُے ژےٚ وٕچھان سُہ چھُے کِتھ کٔنۍ وٕچھان وَاللّٰهُ عَلِیمٌ بِذاتِ الصُّدُور سُہ چھُے چانہِ دِلچَن گرٛایَن کُن وٕچھان تہٕ ییٚمِس بَندَس یہِ احساس گژھِ بہٕ دِمہٕ اَتٮ۪تھ رَژھِ ہا مِثال اَکھ اگر کانٛہہ اِنسان یا بٕے چھُس نہٕ اَکھ حقیٖر اِنسان بیٛاکھ اِنسان اگر آسہِ تٔمِس برونٛہہ کَنہِ چھُ سُہ مَنٛدچھَن غلطی کَرنَس غلط کَتھ وَننَس حالانٛکہِ یہِ اِنسان چھُنہٕ میٛٲنِس دِلَس وٕچھان کینٛہہ بہٕ چھُس أمِس أکِس اِنسانَس کھوژان مگر کاش ایٖمان چھُنہٕ وۄنۍ کینٛہہ کھوژان چھُس گوٚژھ تٔمِس یُس دِلچَن گرٛایَن تہِ چھُ وٕچھان کانکا تراہو ژےٚ چھُے وٕچھان ژٕ چھُہَن وٕچھان خۄدا فَإِنَّ یَرَاک اگر چھُکھ نہٕ وٕچھان وٕچھِتھ ہٮ۪کان فَإِنَّهُ یَرَاک تیٚلہِ چھُے خۄدا ژےٚ وٕچھان تہٕ بَندَس ییٚمہِ ساتَن خۄدا چھُ اورٕ وٕچھان یہِ کیٛاہ سا کَرَن أمِس کوتاہ بَندَس تہِ احساس گژھِ گژھُن
أمس قطع قصي إحساس قصون بتشقطع وشون. تيوسي وشلوك يمقام راشل سادان لا لكم تتقون يلتوي روز دروجو. يلماي سيام أسادر پابندی کریو زبائی تکریو پابندی خواشاتن تکریو پابندی لالت سے غرور تو تکبر تترائیو اپس تترائیو غابت تترائیو شرارت تترائیو جہلت تترائیو تائم ساتھ کیا سب جو تو حاصل لال لکم تات تکون تو سب جو تقوی حاصل یل تقوی سب جو حاصل تو گیس احساس میں شور خدا ہو جا تائم ساتھن یہ چھتنی سے انسان سب دن حاصل یہ تقویوک مقام آئیس حاصل ایک بزرگن جسا مثال دیم ایک بزرگن دیوت ایک بزرگن سلیش ہے اس طالب یمن طالبن آو احساس کی بزرگ یسیو سون یسیو ایکیس طالبن زیادہ توجہ دیوان بزرگن طور فکری بزرگن دیوت ایمیس طالبن کوکر بچ ونیس گاسر گوبرا یعنی زباد تایت کریت یہ تینے کہیں اوچھی یہ دراؤ شامن آو واپس واریا روز گشت وقت گشت باکر چھو زندہ یا تسمانس یہ انتائل ویلن چھے تیمہ سوچ آز چھو ناراز گیسے مس پیٹی ہے انہیں چھی کیا باکر کیا چھو زندہ ہے انہیں تو آز چھو شرط لوگوت تیتی کری زن زبا یہ تی نکام اچھی باز چھوڑن سر سے ہو سب سو اچھا لہذا انہوں باکر واپس یہ احساس چھو کہ سٹمیس یہ بس تقویٰ گیسے حاصل تقویٰ کا مقام جو ہے اس کے حاصل کرنے کے لیے مائسیام جو روزے رکھنے جو ہے یہ لازمی اور ضروری ہے ایمان کو پاک اور صاف کرنے کے لیے تقویٰ کا مقام حاصل کرنے کے لیے اللہ تعالیٰ نے فرمایا لَعَلَّكُمْ تَتَّقُونَ تم روزہ رکھو مائسیام کے روزے رکھو اور روزے وہ صورت میں رکھو جھوٹ کو چھوڑو غیبت کو چھوڑو لالچ اور غرور و تکبر کو چھوڑ کر جب تم چھوڑو گے لعلکم تتقون ہو سکتا ہے اللہ تعالیٰ کو تمہاری یہ عمل پسند آئے اور وہ قبول فرمائے اور تمہیں تقویٰ کے مقام پر پہنچائے جب تقویٰ کے مقام پر تمہیں پہنچائے تمہیں وہ احساس ہو جائے گا اپنا آپ اپنے آپ کو تم سب سے ادنا اور حقیر دیکھو گے اور دوسروں کو سب سے اعلیٰ اور افضل دیکھو گے سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ بعد از انبیاء سب سے افضل اور اعلیٰ ہے اشرف المخلوق ہیں وہ بعد از انبیاء لیکن اللہ کے دربار میں جب وہ تقویٰ کے مقام احسان کے مقام سے اوپر ہر ایک مقام سے اوپر انہوں نے حاصل کیا تھا وہ مقامات تو اللہ سے فرماتے ہیں جد بلطف کا یا الہی من لہو زاد القلیل اے اللہ مجھے اپنے رحم اور فضل و کرم سے نواز میں تو وہ ہوں زنب نظیر میرے سر سے پاؤں تک میں میرا جسم ہی گناہ اور گناہگار ہے سبحان اللہ جس کی گود میں رسول اکرم صلی اللہ علیہ وسلم رہا ہو تو وہ ہی فرمائے میں سرتا پا گناہگار ہوں یہ اس چیز شخص کو حاصل ہوتا ہے جس کو ندامت حاصل ہو جائے تو اللہ تعالی ہمیں بھی اس ندامت سے اس ندامت کو حاصل کرنے کی توفیق عطا کرے اس کے لیے آج کا مہینہ جو ہے ماہ رمضان کا مہینہ جو ہے یہ اس کے لیے آج ضروری ہے کہ اگر خلوص اور نیت کے ساتھ ہم روزہ رکھیں تراوی پڑھیں نماز پڑھیں تو انشاءاللہ اس مقام سے اللہ تعالی ہمیں نوازے گا اور اپنی رحمت سے نوازے گا دنیا کی تمام پریشانیوں سے بھی آزاد کرے گا اور آخرت میں بھی قبولیت فرمائے گا انشاءاللہ اللہ تعالیٰ گشت یسن اگر زند روز روید پاگا کرو بھی ملاقات وآخر دعوانا ان الحمد للہ رب العالمین ناظرین اگر آپ کو ہماری پروگرام پسند آئے ہوں گے بیل نشان پہ بٹن دبا کر ہماری چینل سبسکرائب